اکبرس ژھانٛڈنہِ۔ دپان پننہِ دستہٕ مبارک اوس زانوٕے مبارکن پٮ۪ٹھ تھاوان۔ تِکیٛازِ تھٔر کھم اوسُس گوٚمُت، عباس سٕنٛدِ مرگن اوسُس تھٔر کھم کوٚرمُت۔ گاہہِ اوس دٔچھُن گژھان امام حسین، گاہہِ اوس کھووُر گژھان۔ کیٛازِ ییٚمہِ ساتہٕ علی اکبرن ناو تُل، دپان چشمانہِ مبارکن گوٚو کاش کم امام حسینس۔ وۄنۍ چھُس بہٕ علی اکبر اَتھِ یِوان۔ چانہِ کن پیوم ووٚنن مگر کِتھ پٲٹھۍ درٛاو امام حسین پوترِ ویرِ أکِس أکِس؟ پوترِ ووت تِم عالم تعظیٖم کرِ۔ امیر المومنین تس لختِ جگر امام حسینس کمہِ اندازٕ اوسُن پننِس علی اکبرس وننس۔ مگر امام حسینس سُہ تریشہِ دۄد یاد پٮ۪وان، ییٚلہِ علی اکبر آیو، بابا مےٚ چاوکھ نا تریش۔ مگر کِتھ پٲٹھۍ ونان مظلومِ کربلا، آ پوترو تریش ہاے دے۔ اُمید أمِس ابرہہ سٕنٛدِس سایَس کلگی ہایم لحد، مگر مظلوٗمِ کربلاہَس کۄس اُمید سورے؟ آ پوٚترو، مےٚ برٛونٛہہ مَرُن أکِس پننِس یِہوٚے اُمید آسان، مگر امام حسینس سورے یہِ اُمید۔ آ پوٚترو، مےٚ برٛونٛہہ مَرُن۔ مگر بیٚیہِ کُس فریاد دیُت امام حسینن؟ آ پوٚترو، یِم پۄپھٕ دٮ۪دٕ کَمہِ لولہٕ؟ مگر یِمن ٲس یہِ اُمید، میانہِ علی اکبر کۄس اُمید ٲسٕکھ؟ پوٚت ژھایہِ آسہٕ۔ کیٛازِ یہِ چھُ آسان أمِس ماجہِ، أمِس پۄپھِ ٲس یہِ اُمید، مےٚ ووت علی اکبر، بہٕ لاگس مٲنٛز، بہٕ کرن مہراز، بہٕ کھالن گُرِس۔ مگر امام حسین اوس ژھانٛڈنہِ آمُت پنُن علی اکبر، وۄنۍ اوسُس نہٕ علی اکبر اَتھِ یِوان۔ مگر سُہ کِتھ پٲٹھۍ وَنان صحابی کلام؟ اوس یہِ۔